تیٚلہِ کیٛاہ؟ دَپان، بہٕ چھُس بٮ۪مار۔ یُتھُے ماہِ رمضان واتان، سانہِ ماجہِ چھُ عموٗماً میڈیکل والٮ۪ن نِش گژھان۔ اور یِم چھِ یورے دِوان ڈاکٹر صٲبَس مشورٕ، نہ حظ، اکھ دوا تھٲیزِ کٔژِ بجہِ؟ 12 بجہِ۔ ہُہ چھُس دَپان، نہ، اَتھ چھُ گُنجٲیِش۔ دَپان چھُس، نہ، ژٕ تھٲیزِ 12 بجہِ تھٲیزِ ژٕ۔ یِمن متعلق چھُ بددعا کوٚرمُت رسول رحمت علیہ الصلوۃ والسلام۔ ییٚمۍ انسانن ناقدری کٔر ماہِ رمضانس، حضوٗرو فرموو، أمِس لٔگِن دُنیاہس منٛزٕے بُتھۍ کھٔکھٕر۔ پتہٕ چھِ یہِ موج کہن رٮ۪تن پتہٕ خاندارس ونان، مےٚ شوٹھِ چھنہٕ فرق گژھان، ژےٚ چھُے بددعا کُہُنٛد لوٚگمُت؟ دپان، نہ حظ، مےٚ چھُنہ یٔڈ گڑبڑ، اتھے چھُ علاجی فاقہٕ دیُن۔ دپان، نہ، تیٚلہِ تہِ دۄہلہِ تھٲیزیوس کینٛہہ۔ دوا پھوٚل گژھِ دۄہلہِ۔ تِم دٲدۍ یِمن دادٮ۪ن فاقہٕ علاج چھُ۔ پتہٕ تہِ دپہِ، نہ حظ، روزٕ دَرہاو نہٕ، یہِ چھِ تبٲہی۔ تِم دٲدۍ یِمن منٛز فاقہٕ مُضِر چھُ، بالخصوٗص روزن درمیان یٔژ گنٹہٕ کٔژ آسن، یِمن منٛز اگر یہِ فاقہٕ أمِس انسان سٕنٛدِ خٲطرٕ ہلاکت بنے، حرکت گژھنُک وجہ بنیو، دود چھُ تیُتھ، اگر أمۍ فاقہٕ دیُت، یہِ دود بڑِ، اکہِ دۄہ بجاے اتھ ما لگہِ رٮ۪تھ، پش ما لگہِ نہ ٹھیٖک گژھنس۔ یِتھِس دٲدِس چھُ علماء تہِ اجازت دِوان کہِ یِتھِس دٲدِس منٛز ہٮ۪کو کیٛاہ روٗزِتھ؟ دپان نزلس کتھ؟ مےٚ حظ چھُ نزل تہٕ اتھ دِیِو اجازت فاقہٕ روزنس۔ مےٚ چھُ مٔنٛزۍ فرسٹریشن وسان، بہٕ کرٕ ہا شور زیادٕ، مےٚ دِیِو اتھ دۄہلہِ کھاو روزنس اجازت۔ شریعتن یہِ چھُنہٕ مرض، یہِ چھُ بہانہٕ۔ فمن کان منکم مریضا، تۄہہِ منٛز یُس کانٛہہ بٮ۪مار آسہِ، شرعی بٮ۪مار، اکھ گوٚو تۄہہِ چھُ ونان بہٕ حظ چھُس بٮ۪مار۔ شریعتس منٛز چھُ بٮ۪مارِ ہُنٛد معیار یہِ کہِ اگر نہٕ اتھ بر وقت علاج گوٚو، یہِ آسہِ مڈگُزار۔ علاج گوٚوُس نہٕ کینٛہہ، دود بڑِ۔ علاج گوٚوُس نہٕ کینٛہہ، أمِس ہیٚکہِ حرکت گٔژھِتھ، یہِ گٔے بٮ۪مٲرۍ۔ نزل زُکام چھُ دود، مگر شرعی اعتبار چھُنہٕ یہِ تیُتھ دود کینٛہہ، ییٚمہِ سۭتۍ اِنسان کیٛاہ ہیٚکہِ؟ مٔرِتھ۔ یِمن دادٮ۪ن چھُ گُنجٲیِش، یِمن دادٮ۪ن منٛز چھُ أکِس اِنسانس روزٕ دَرٕنۍ۔ نبی پاک علیہ الصلوۃ والسلام چھُ بکثرت اَتھ چیٖزس اہتمام کوٚرمُت کہِ بلا وجہ ٲسۍ نہٕ روزٕ ترٛاوان، اور صحابہ کرامن نِش چھُنہٕ یہِ ثٲبتٕے۔